السلام عليكم ورحمة الله. بسم الله الرحمن الرحيم. حدثنا أبو الخطاب زياد بن يحيى البصري، حدثنا عبد الله بن ميمون، حدثنا جعفر بن محمد عن أبيه قال: سئلت عائشة: ما كان فراش رسول الله صلى الله عليه وسلم في بيته؟ قالت: من أدم حشوه من ليف. حضرت امام ترمذی علیہ رحمہ فرماوان، اسہِ نِش کٔر یہِ روایت بیان ابو الخطاب زیاد بن یحییٰ بصریَن۔ اور تِم چھِ فرماوان، اسہِ نِش کٔر یہِ روایت بیان عبداللہ بن میمونن۔ تِم چھِ فرماوان، اسہِ نِش کٔر یہِ روایت بیان جعفر بن محمدن۔ تِم چھِ پننِس والد محمدس نِش روایت کران۔ تِم چھِ فرماوان، سئلت عائشة، کہِ عائشہ صدیقہ رضی اللہ تعالیٰ عنہس آو پرژھنہٕ، کٲنٛسہِ تہِ آسٮ۪س پرژھمُت۔ یہ جو جعفر بن محمد ہے نا، تو یہ محمد وہی امام محمد باقر ہے، جس کو شیعہ حضرات اپنا امام سمجھتے ہیں، جو اہل بیت میں سے ہے۔ محمد باقر، امام محمد باقر بہت مشہور تابعی ہے، امام محمد باقر۔ تو سمجھو، یہی باقی رہ گئے تھے اسی کے سلسلے سے، اہندے سلسلے سے چھُ حضرت حسین رضی اللہ تعالیٰ عنہ سُنٛد نسب برونٛہہ کُن پوٚکمُت۔ تو عن أبيه قال سئلت عائشة، عائشہ صدیقہ آو پرژھنہٕ، ما كان فراش رسول الله صلى الله عليه وسلم في بيتك؟ کہ نبی اکرم صلی اللہ تعالیٰ علیہ وسلم سُنٛد بستر کیٛاہ اوس آسان تُہنٛدِ گرِ؟ تُہنٛدِ کیٛاہ اوس آسان نبی علیہ الصلوۃ والسلام بستر؟ قالت: من أدم حشوه من ليف۔ حضرت عائشہ صدیقہ رضی اللہ تعالیٰ عنہ فرمو کہ من أدم، چمڑُک، یتھ اندر زن کھٔزرن ہٕنٛز، کھٔزٕر دٮ۪ل ٲسۍ آسان ترٲیِتھ۔ سیم سوال آو حضرت حفصہ ہس کرنہٕ بۄنہٕ کنہِ۔ وسئلت حفصة، اور حفصہ ہس آو سوال کرنہٕ رضی اللہ عنہا، ما كان فراش رسول الله صلى الله عليه وسلم في بيتك؟ کہ نبی اکرم صلی اللہ علیہ وسلمس کیٛاہ بستر اوس آسان تُہنٛدِ گرِ؟ قالت: مسحا نثنيه ثنيتين فينام عليه۔ حضرت حفصہ رضی اللہ تعالیٰ عنہا کوٚر واپس بیان جواب کہ نبی صٲبُن بستر اوس آسان مسحا۔ مسحا کے معنی آتے ہیں ٹاٹھ، بوریا، بُہُرۍ وغیرہ حض، ٹاٹھ یتھ زن۔ لیکن أزِکۍ ٹاٹھ گٔے وۄنۍ تھوڑا بہت، تَتھ چھُس بہٕ وَنان ماڈِفاے۔ أزِکۍ ٹاٹھ گٔے تھوڑا اپ ٹو ڈیٹ۔ تو آج کل کا تھوڑا سمجھنا مشکل ہوتا ہے، لیکن اَسہِ چھُنہٕ الحمدللہ تیٚلہِ تہِ سمجھُن مشکل کینٛہہ۔ اَسہِ چھِ پتجہِ موجود آسمٕژ، اَسہِ چھِ پتہٕ تَمہِ پتہٕ وگٕے تہِ آسان۔ تہٕ پنٕنۍ کٲشُر ٹریڈِشن اوس ییٚتہِ أسۍ پتٕج وونان۔ یہِ ہٮ۪کو اَمے اعتبار سمجھِتھ، کیازِ کہِ پنُن پنُن سُہ ٹریڈِشنل قومُک اکھ پنُن پنُن امتیاز چھُ آسان، پننہِ پننہِ قومس منٛز آسان ہُہ۔ تہٕ خیر، ٹاٹھ، یُس ٹاٹھ آسہِ، پتہٕ کٔس قٕسم آسہِ ہا، واللہ اعلم، لیکن ٹاٹھ چھُ۔ نثنيه ثنيتين۔ اور أسۍ ٲسۍ أتھۍ ٹاٹھس دۄہرٕ کران، ڈبل حض، سنگل، ڈبل۔ فينام عليه، نبی اکرم صلی اللہ علیہ وسلم ٲسۍ أتھۍ پٮ۪ٹھ آرام فرماوان۔ فلما كان ذات ليلة، چنانچہ اکہِ راتُک واقعہ چھُ بیان کران پانے حضرت حفصہ۔ قلت، مےٚ سوٗنٛچ پننِس ذہنس منٛز، لو ثنيته أربع ثنيات لكان أوطأ له۔ اگر بہٕ یہِ ٹاٹھ کرن ژۄگنہٕ، ڈبل اوسُس بہٕ کرنٕے، کیازِ نہٕ بہٕ کرن یہِ آز یہِ ژۄگنہٕ یہِ ٹاٹھ، تہٕ امہِ سۭتۍ گژھِ یہِ زیادٕ پہم نرُن۔ أوطأ له، یہِ گژھِ تمہِ سۭتۍ زیادٕ پہم نرُن۔ وطء کے معنی آتے ہیں اصل میں روندنا۔ تہٕ وطأ یوطأ کے معنی آتے ہیں جس چیز کو روندا جائے۔ تہٕ أوطأ یہِ یی واریاہ زیادٕ روندنہٕ، لتہٕ مٔنٛڈ کرنہٕ، مانس چھِ ییٚتہِ مُرٲدی وَنہِ یہِ گژھِ زیادٕ نرم۔ فثنيناه له بأربع ثنيات۔ چنانچہ ییٚلہِ مےٚ یہِ خیال آو تہٕ امہِ راتس منٛز، اتھ راتس، تہٕ مےٚ کوٚر یہِ ژۄگنہٕ۔ فلما أصبح، چنانچہ بیٚیہِ دۄہ صبح ییٚلہِ گوٚو، قال، نبی علیہ الصلوۃ والسلام فرمو مےٚ، ما فرشتم لي الليلة، مےٚ کیٛاہ اوسوٕ تۄہہِ ترٛوومُت راتھ کیُتھ بِچھٲے؟ مےٚ کیٛاہ اوسوٕ تلہٕ بستر ترٛوومُت تۄہہِ راتھ کیُتھ؟ قالت، حضرت حفصہ چھِ فرماوان، قلنا، اسہِ ووٚن، هو فراشك، سُے حض تُہُنٛد بسترٕے، إلا أنا ثنيناه بأربع ثنيات، مگر اسہِ اوس سُہ ژۄگنہٕ کوٚرمُت سُہ ٹاٹھ۔ قلنا، نبی اکرم صلی اللہ، اور قلنا، اسہِ کوٚرُکھ عرض، هو أوطأ لك، اسہِ سوٗنٛچ أسۍ کرو یہِ ژۄگنہٕ، دیو یہِ گژھِ تُہنٛدِ خٲطرٕ زیادٕ پہم نرم دہ یا رسول اللہ صلی اللہ علیہ وسلم۔ قال، نبی علیہ الصلوۃ والسلام دیُت واپس جواب، ردوه لحالته الأولى، یہِ کٔرِہُن پتہٕ تتھ پننِسٕے گۄڈنِکسٕے حالتس پٮ۪ٹھ واپس۔ یِتھ کٔنۍ یہِ گۄڈٕنیتھ اوس، تِتھے کٔنۍ کٔرِہُن یہِ واپس۔ یہِ تھٲیِہُن دۄگرے، ژۄگنہٕ مہٕ کٔرِو کینٛہہ۔ فإنه منعتني وطاءته صلاتي الليلة۔ اس لیے کہ راتٕچ نماز، یعنی تہجد نماز پرنس أنۍ أمۍ مےٚ دقت اور بہٕ رُکووُس أمۍ نماز پرنہٕ نِش۔ إنه منعتني، أمۍ ژۄگنہٕ بستر ترٛاونن تُہُنٛد کوٚر مےٚ منع، رُکوونس بہٕ۔ کمہِ؟ وطاءته، تمِچ نرمی۔ ژور گنہٕ، ژُگنہٕ ٹاٹھ کرنہٕ چہِ نرمی کوٚر منع مےٚ، رُکوونس بہٕ نمازِ تہجد نِش۔ یہاں لیکن بعض محدثین فرماتے ہیں، مےٚ دوٚپ، یہِ ما گژھِ مےٚ مٔشِتھ پتہٕ کتھ ونٕنۍ، اس لیے کرٕ بہٕ گۄڈٕنیتھٕے عرض۔ سۄ گٔے یہِ کہِ کیٛاہ نبی علیہ الصلوۃ والسلامو پوٚر نہٕ واقعتاً تہجد کینٛہہ؟ بعض حضرات چھِ فرماوان، تہجد پوٚرُکھ، لیکن یُس زن معمول مبارک اوس وۄتھنُک، تتھ منٛز گٔے تاخیر۔ مثلاً نبی علیہ الصلوۃ والسلام اگر 2:30 بجہِ آسن وۄتھان، امہِ دۄہ کھُلے أچھ 3 بجہِ یا 3:30۔ باقٕے أڑۍ حضرات چھِ فرماوان کہِ نہ، بالکلٕے کھُلے نہٕ نبی صٲبٕنۍ أچھ کِہیٖنۍ۔ یتھ ونو أسۍ گہری نیٖند، سۄے نِندٕر پیٚیہِ نبی اکرم صلی اللہ تعالیٰ علیہ وسلم، یُس زن معمول مُطٲبق ٲس نہٕ آسان کینٛہہ نبی صٲب، تو معمول سے ہٹ کے۔ ادے فرمو بیٚکہِ دۄہ نبی علیہ الصلوۃ والسلام، یہِ کٔرِہُن تبدیٖل، چینج پننِس گۄڈٕنِکسٕے حالتس پٮ۪ٹھ، یِتھ کٔنۍ مےٚ راتھ تہِ عرض کریو کہِ زیادٕ آرام دہ بستر ترٛاوُن، یہِ چھُ انسانس امِچ نرمی، امیُک گُداز آسُن، اور اکہِ کھۄتہٕ اکھ کمل وٕنکیٚس یُس زن أسۍ اوڑھنا بچھونا چھُ بنومُت پنُن، تو اس لیے اب حالت بھی دیکھنا ہے، نمازن اندر سستی، تہجد کے اندر سستی، نوافل کے اندر سستی، الا ماشاء اللہ سب کی بات نہیں ہے، لیکن عموماً چھُ یہِ کہِ یہِ بستر چھُ نرم آسُن، گُداز آسُن، آرام دہ آسُن، یہِ چھُ انسانس چونکہ طبیعتس موافق۔ طبیعت چھِ اتھ یژھان، حالانکہ اسہِ کیٛاہ آو حکم طبیعت کے خلاف کرنا؟ ہر جایہِ نہ حض، عمومی اعتبار چھُس بہٕ کران۔ تہٕ نبی علیہ الصلوۃ والسلام کوٚر منع۔ یتھ حدیث پاکس منٛز چھُ امام ترمذی علیہ رحمہ أتھۍ باب ما جاء فی فراش رسول اللہ صلی اللہ علیہ وسلم، دوٚیِم حدیث کران بیان کہِ نبی علیہ الصلوۃ والسلام بستر کیٛاہ اوس آسان۔ گۄڈٕنِچ رِوایتہِ منٛز کوٚرُکھ راتھ بیان، نبی علیہ الصلوۃ والسلامن ہُنٛد بستر اوس آسان چمڑٕ۔ تٔتھۍ پٮ۪ٹھ ٲسۍ آرام فرماوان، تتھ چمڑس منٛز ٲس اندرس آسان کھٔزٕر دٮ۪ل۔ لیکن مےٚ کوٚر راتھ تہِ عرض، بیٚیہِ تہِ چھُس آز عرض کران، یِتھ کٔنۍ یتھ رِوایتس منٛز تہِ آو وۄنۍ کہِ نبی علیہ الصلوۃ والسلام بستر اوس آسان ٹاٹھو، بُہُرۍ۔ تہٕ پتہٕ کوٚر مےٚ عرض، یہِ چھُ مختلف مواقعن پٮ۪ٹھ محمول کہِ کُنہِ موقعہٕ آسہِ ہا چمڑو تہِ ایویلیبل، کُنہِ موقعہٕ اوس آسان ٹاٹھ ایویلیبل۔ پتہٕ کوٚر مےٚ راتھ تہِ عرض کہِ نبی علیہ الصلوۃ والسلامو کوٚر صحاباو تہِ عرض کہِ یا رسول اللہ صلی اللہ علیہ وسلم، أسۍ حض بناوہاو نرم بستر۔ بعض حضرات چھِ فرماوان کہِ نہ، نبی صٲبس خٲطرٕ دوٚپُکھ، یا رسول اللہ صلی اللہ علیہ وسلم، أسۍ حض بناوو تُہنٛدِ خٲطرٕ نرم بستر۔ نبی علیہ الصلوۃ والسلامو کوٚرُکھ منع، فرمووُکھ، بہٕ چھُس راہگیٖر، بہٕ چھُس وتہٕ پکوُن، بہٕ چھُس اکھ اجنبی، مےٚ کیٛاہ چھُ ییٚتہِ کٮ۪ن یِمن نرم نرم چیٖزن تہٕ آرامس سۭتۍ کرُن؟ بہٕ ییٚتھس شامس واتہٕ، ییٚتھس پننہِ سفرٕ کِس انتہاس پٮ۪ٹھ واتہٕ، بہٕ کرٕ تٔتھی آرام۔ سُہ ٲسۍتن کُل، کُل کِس سایس اندر بہٕ ترٛاوٕ آرام، یا ٲسۍتن سۄ بُہٕرۍ یا بیٚیہِ کانٛہہ چیٖز۔ امہِ ورٲے چھِ رِوایتن منٛز حضرت عائشہ صدیقہ رضی اللہ تعالیٰ عنہا اکھ واقعہ بیان کران کہِ انصارو منٛز ٲس اکھ خاتوٗن اکھ، ییٚلہِ تِمو نبی علیہ الصلوۃ والسلامو یہِ بستر وُچھ کہِ یہِ چھُ واریاہ زیادٕ سخت بستر آسان، آرام دہ چھُنہٕ آسان کینٛہہ، یِمن گوٚو نہٕ یہِ گوارٕ کینٛہہ، تِمو کوٚر اکھ بستر تیار، یِتھ کٔنۍ أزیُک وۄنۍ پھم آسان، تِتھے کٔنۍ کوٚرُکھ پننہِ زمانہٕ کہِ پھمہٕ سۭتۍ تیار بستر اکھ۔ تتھ منٛز بوٚرُکھ یِہوٚے پھم وغیرہ۔ نبی اکرم صلی اللہ تعالیٰ علیہ وسلم سٕنٛدِس خدمتس منٛز آو سُہ سوزنہٕ، تٔمۍ خاتوٗن سوٗز سُہ حضرت عائشہ صدیقس نِش۔ عائشہ صدیقہ رضی اللہ تعالیٰ عنہ کوٚر پیش نبی اکرم صلی اللہ تعالیٰ علیہ وسلمس۔ ییٚلہِ نبی علیہ الصلوۃ والسلام وُچھ سُہ بِچھٲیِتھ، نبی علیہ الصلوۃ والسلام فرمو عائشہ صدیقس، "اے عائشہ، یہِ کیٛاہ؟" تٔمۍ نبی علیہ الصلوۃ والسلام سٕنٛدِ اتھ جوابس منٛز فرمو عائشہ صدیقان، "یا رسول اللہ صلی اللہ علیہ وسلم، یہِ حض کوٚر تُہنٛدِس خدمتس منٛز ہدیہِ أکۍ انصار خاتوٗن، تٔمۍ حض اوس تُہُنٛد بستر یِتھ کٔنۍ وُچھمُت، سُہ سورُے واقعہ کوٚرنس بیان، اور یہِ حض کوٚر تِمو تُہنٛدِس خدمتس منٛز پیش۔" نبی علیہ الصلوۃ والسلامو کوٚرُس منع اور ووٚنُن، "اے عائشہ، یہِ کر واپس۔" حالانکہ عائشہ صدیقہ چھِ فرماوان پانہٕ کہِ مےٚ لجیو سُہ بستر واریاہ خۄش اور مےٚ اوس نہٕ موٗڈ بنان کینٛہہ سُہ واپس کرنس۔ لیکن نبی علیہ الصلوۃ والسلامو ییٚلہِ اصرار کوٚر کہ عائشہ، اس کو واپس بھیج، تہٕ یہِ ارشاد بوٗزِتھ کوٚر مےٚ سُہ واپس سُہ بستر، مگر دِل اوسُم نہٕ یژھان کینٛہہ تہِ۔ پتہٕ فرمووُکھ تَمہِ کِس جوابس منٛز، "اے عائشہ، اگر مےٚ یِمن چیٖزن آسہِ ہا ترجیح دِژمٕژ، مےٚ کوٚر میٲنۍ حق سبحانہ و تعالیٰ ہن وحی اور فرمونم، اگر سۄن تہٕ چٲنٛدۍ چھے ژےٚ ضروٗرت، یِم پہاڑ چھِ، یِمن پہاڑن بناوو سۄن تہٕ چٲنٛدۍ، مگر مےٚ دِژ نہٕ اتھ ترجیح کینٛہہ۔" اس لیے فرمان عائشہ صدیقہ، مےٚ کوٚر پتہٕ سُہ واپس بستر۔ یِتھے کٔنۍ چھِ بیٛاکھ اکھ روایت منٛز آمٕژ، حضرت عبداللہ بن مسعود رضی اللہ تعالیٰ عنہ چھُ فرماوان، اکہِ لٹہِ گوس بہٕ در خدمت محمد رسول اللہ صلی اللہ علیہ وسلم، نبی اکرم صلی اللہ علیہ وسلم وٕچھِم أکِس بۄہرِ پٮ۪ٹھ آرام فرمٲیِتھ، ییٚمیُک نِشان زن نبی اکرم صلی اللہ تعالیٰ علیہ وسلم سٕنٛدِس بدنِ اطہرس پٮ۪ٹھ ظٲہِر چھُ۔ آز تہِ چھُ، تُہۍ وٕچھِو، اگر واریاہس کالس ٹاٹھس پٮ۪ٹھ بیٚہمو، یِم زن تِم تھوڑا بہت نِشان تاران چھِ، یا یِمے بۄہرِ وۄہرِ چھِ آلریڈی، اگر یِمن پٮ۪ٹھ بیٚہمو واریاہس کالس آرام ترٛاونہِ، انسان سٕنٛدِس بدنس چھِ نِشان تران۔ اور ییٚلہِ مےٚ وٕچھ نبی اکرم صلی اللہ علیہ وسلم بدنِ اطہرس پٮ۪ٹھ نِشان تٔرمٕتۍ، یہِ وٕچھِتھ آو مےٚ أچھن اوٚش اور مےٚ لوٚگ ودُن۔ نبی اکرم صلی اللہ علیہ وسلم فرمایہِ، "اے عبداللہ، کیا بات ہے، ژٕ کیٛاہ چھُکھ ودُن لاگان؟" مےٚ کوٚرُکھ عرض، یا رسول اللہ، کیٛاہ قیصر و کسریٰ تِم کرنا ریشمی لباس تہٕ بیٚیہِ مخملُک بستر تہٕ مٹرس استعمال، اور تُہۍ شۄنٛگوا یا رسول اللہ صلی اللہ علیہ وسلم بۄہرِ پٮ۪ٹھٕ؟ تہٕ نبی اکرم صلی اللہ تعالیٰ علیہ وسلم ییٚلہِ یہِ بوٗز، پتہٕ فرمووُکھ، "اے عبداللہ، ان کے لیے تو دنیا ہے، میرے لیے تو آخرت ہے۔" مےٚ چھُ ٲخرتس ترجیح، اَسہِ چھِ ٲخرتس ترجیح، تِمن چھُ دُنیاہس ترجیح، اور اَسہِ خٲطرٕ چھُ ٲخرت، تِہنٛدِ خٲطرٕ چھُ دُنیا۔ یِتھے کٔنۍ چھُ بخاری شریفس منٛز اکھ مفصل قصہٕ واقعہ آمُت بیان کرنہٕ، سُہ چھُ مگر حضرت عمر فاروق رضی اللہ تعالیٰ عنہ سُنٛد۔ خیر، ییٚتہِ چھُ یُتُے عرض کرُن کہِ تُہۍ وٕچھِو نبی اکرم صلی اللہ علیہ وسلم سٕنٛز سادگی، نبی اکرم صلی اللہ تعالیٰ علیہ وسلم بستر، اور پتہٕ وٕچھِو کوٗتاہ بوٚڑ تاجدار پیغمبر، فخر الرسل، انسانن ہُنٛد سردار، اور پتہٕ یتھ بسترس ترجیح دِنۍ، ییٖتِس کم تر بسترس ترجیح دِنۍ، حالانکہ اویلیبل تہِ ہیٚکہِ ہن چیٖز گٔژھِتھ، لیکن ٲخرت مدِ نظر کٔرِتھ یتھ نرم تہٕ گُداز زندگی، یِتھ کٔنۍ زن أسۍ گٔمٕتۍ چھِ وٕنکیٚس خواہش مند تہٕ سُہ أنٛدرٕ سافٹ ویئرٕے کھوٚتمُت چھُ صرف آرامُک اور اطمینانُک تہٕ چینُک۔ میں یہ نہیں کہتا ہوں کہ جائز یا ناجائز کی بحث ہی نہیں ہے، صرف چھِ بحث ییٚمِچ کہِ اکھ انسان اگر مدِ نظر تھایہِ محمد رسول اللہ صلی اللہ علیہ وسلم سُنٛد حیات طیبہ، أکِس انسانس کۭژاہ سہل گژھِ زندگی گُزارٕنۍ۔ آز چھُ اکھ انسان پوشن خٲطرٕ تہِ پریشان، بستر خٲطرٕ تہِ پریشان، خاندانی خٲطرٕ تہِ پریشان، شیلٹر گرٕ خٲطرٕ تہِ پریشان۔ بس یِمنٕے پریشٲنین منٛز چھُ انسانس روح پرواز گژھان اور اکھ انسان چھُنہٕ ہٮ۪کان ادروایز سوٗنٛچتھٕے تہِ۔ نہ پنٕنۍ اصلاح، نہ پننٮ۪ن اولادن ہٕنٛز اصلاح، نہ اہل و عیالٕچ اصلاح، معاشرہ تو دور کی بات ہے۔ یہِ دِیہِ ہا یہِ کیٛاہ دی پتہٕ یہِ اکھ انسان، یِہُنٛد سورُے سونٛچُک محور پنٕنۍ ذات نہٕ، یہِ پننِس ذاتس تام روزان، زیادٕ کھۄتہٕ زیادٕ پننِس اہل و عیالس تہٕ پننِس بٔنٛگرس تام روزان، پننہِ جایہِ تام روزان، بیٚیہِ پننہِ جابس تام روزان۔ أمِس انسان سُنٛد کیٛاہ کنٹریبیوٹ روٗد پتہٕ اعتبار اسلام، اعتبار دیٖن، اعتبار ترقی، اعتبار معاشرس پروان چڑھاونہٕ اعتبار، جوانن اندر حوصلہٕ بڑاونہٕ اعتبار، ایمٲنی صلٲحیت جوانن اندر سۄ بہتریٖن صلٲحیت پٲدٕ کرنہٕ، أمِس اندر کیٛاہ روزِ؟ کیٛازِ؟ اس کی تمام تر اٹینشن مرکوز ہے جاب پر، لڑکی پر، مکان پر، پلون پٮ۪ٹھ، کپڑوں پر، بستر پر، آرام دہ تکین پٮ۪ٹھ، بس اسی سے اس کی زندگی رخصت ہوتی ہے۔ اس لیے چھُنہٕ تُہُنٛد تہٕ میون کانٛہہ تیُتھ اصل کنٹریبیوٹا، نمایاں کنٹریبیوٹا گژھان اسلامس کینٛہہ۔ عہد کرو پننہِ زندگی منٛز کہِ کینٛہہ تہِ ییٖتن، بستر اعتبار یِن حالات، صحت اعتبار یِن حالات، واتو یِمن چیٖزن۔ نرم لاگُن تہِ جٲیز، یِتھ کٔنۍ تۄہہِ پتہ حدیث پٔرِو، بیانِ جواز خٲطرٕ کوٗتاہ نرم اصل غذا تہِ کھیوٚو نبی صٲبو، کوٗتاہ اصل پلو تہِ لوگُکھ، مگر ترجیح دِژٕکھ نہٕ یِمن چیٖزن کینٛہہ۔ تہٕ بہٕ چھُس یی کران عرض، میٲنۍ طبیعت تہِ صاف شفاف گژھِ أسۍ پکٕنۍ، ٹھیٖک ٹھاک گژھِ أسۍ پنُن۔ یہِ اویلیبل آسہِ ہا تی، تُہۍ وٕچھِو انشاء اللہ العزیز فی باب تواضع رسول اللہ یُس زن باب چھُ آمُت، اتھ منٛز چھِ واریاہ حدیث پاک، اتھ منٛز چھِ نبی اکرم صلی اللہ تعالیٰ علیہ وسلم کِتھ کٔنۍ ترجیح دِژمٕژ کتھ زندگی، لایف سٹایلس منٛز نرم زندگی۔ مٲنۍتو آز اگر مےٚ ونہِ سایکل چلاو، أسۍ ہٮ۪کو نہٕ سایکل چلٲوِتھ، اَسہِ گژھِ یِہوٚے گنٛدِج، بہٕ چلاوٕ سایکل۔ ییٚلہِ زن نبی علیہ السلام متعلق احادیثن ہُنٛد باب ما جاء فی تواضع رسول اللہ صلی اللہ علیہ وسلم متعلق برونٛہہ کُن چھُ وۄنۍ، اس میں صراحتاً آیا ہے، نبی علیہ الصلوۃ والسلام ٲسۍ نہٕ کانٛہہ تہِ عار محسوٗس کران گدھے کی سواری پر۔ خر سٕنٛز سوارِ پٮ۪ٹھ ٲسۍ نہٕ کران نبی صٲب کانٛہہ تہِ عار۔ ییٚلہِ زن تَمہِ ساتہٕ عمدٕ گُر تہِ ٲسۍ آسان اویلیبل، اوٗنٹ تہِ ٲسۍ اویلیبل، اور یوٚتَس تام تہِ کہِ نبی علیہ الصلوۃ والسلام ٲسۍ کران دعوت، دۄن دۄن ترٛٮ۪ن ترٛٮ۪ن دۄہن ہٕنٛز تٔری ٲس آسان گرِ تھٲیِتھ یا سیُن اوس آسان تھٲیِتھ، پتہٕ ٲسۍ کانٛہہ صحابی کران دعوت، نبی علیہ الصلوۃ والسلام ٲسۍ بخوشی تشریف نِوان اور یہِ ٲسۍ نہٕ دپان کینٛہہ کہ میں نہیں آؤں گا۔ اگر اَسہِ کُنہِ جایہِ دعوتس پٮ۪ٹھ میلہِ تھوڑا بہت ہیوٚر بۄن غذا، گوٚمُت آسہِ سیُن رننس منٛز، حالانکہ پھیوٗرمُت آسہِ نہٕ تتہِ کینٛہہ، مُشُک آسہِ نہٕ تتہِ ووٚتھمُت کینٛہہ، صرف آسہِ سِنِس اتراو چڑاو گوٚمُت۔ اللہ، اللہ کی پناہ، أسۍ تھاوو نہٕ سُہ گرٕ وولُے کُنہِ جایہِ، اگر خاندر واندر آسہِ، اکھ کھٮ۪موس بتہٕ تہِ، بیٚیہِ کرو تُہنٛز طنز تہِ، بیٚیہِ کرو غیبت تہِ، اور بیٚیہِ دپو شکست لد چھُ، وغیرہ وغیرہ۔ پٔرِو برونٛہہ کُن تُہۍ، اتھ سلسلس منٛز یِن یِم تمام روایت۔ باب ما جاء فی تواضع رسول اللہ صلی اللہ علیہ وسلم، نبی اکرم صلی اللہ تعالیٰ علیہ وسلم ہُنٛد تواضع۔ اتھ ہٮ۪کو یِتھ کٔنۍ اردو والے چھُ ترجمہٕ کوٚرمُت یِتھ کٔنۍ اتھ، ان روایات کا ذکر جو حضور اکرم صلی اللہ علیہ وسلم کے کثرت تواضع فرمانے کے بارے میں وارد ہوئے ہیں۔ کثرت سان انکسٲری تہٕ عاجزی کرنہٕ کٮ۪ن تِمن احادیثن ہٕنٛدٮ۪ن بیان منٛز یِمن منٛز آمُت چھُ کہِ نبی صٲب ٲسۍ کثرت سان انکسٲری تہٕ عاجزی کران۔ تواضع چھُ تۄہہِ پَیی کیٛاہ مطلب؟ یہِ چھُ تکبرس اپوزٹ، بڑھوتری اپوزٹ، نمودس اپوزٹ، بیٚیہِ کیٛاہ، میں ہوں اتھ اپوزٹ۔ انکسٲری عاجزی حظ، أکِس انسانس چھُ کانٛہہ چیٖز، وہ بھی پھر نہیں شو اپ کرُن۔ مثلاً صلٲحیت تہِ کٲنٛسہِ علمی صلٲحیت، سۄ علمی صلٲحیت وہ لوگوں نے بھی مانی ہے، سۄ چھِ لُکو تہِ مانمٕژ، اس نے اپنا سکہ جمایا ہے، لیکن سُہ چھُ تیٚلہِ تہِ میں تو کچھ نہیں ہوں۔ اور ظٲہرن تہِ چھُ کران، زبٲنۍ تہِ چھا ونان یا نہ ونان، لیکن حال چھُ تُہُنٛد ونان کہِ یہِ شخص چھُ انتہٲئی عاجز تہٕ انکسار۔ کٲنٛسہِ چھُ لُغتس پٮ۪ٹھ زبردست نظر، أنٛدرٕ میں تو کچھ بھی نہیں ہوں، یہِ گوٚو تواضع۔ کھٮ۪نہٕ اعتبار، رہنہٕ اعتبار، یہِ ہسا یہِ گرٕ اعتبار، دُنیا ٲسۍتن یا آخرت ٲسۍتن، اعلیٰ سے اعلیٰ چھُ میسر، پھر بھی یہ تو اللہ کا کرنا ہے، اللہ کی عطا ہے، اللہ کی بخشش ہے، فضل ہے، یہِ گوٚو تواضع۔ نبی صٲبنہِ تواضعٕکۍ واقعات چھِنہٕ اکھ زٕ کینٛہہ، بلکہِ ہتہٕ بٔدی واقعات چھِ احادیث مبارکن منٛز آمٕتۍ۔ ییٚتہِ چھُ نموٗنہٕ خٲطرٕ حضرت امام ترمذی علیہ رحمہ کینٛہہ احادیث مبارکہ بیان کران، چوٗنٛکہِ یہِ اوس لایف سٹایلس سۭتۍ نبی صٲبنہِ میل کھٮ۪وان کیٛاہ، بلکہِ اکھ حصہٕ لایف سٹایلُک۔ لہذا کوٚر امام ترمذی علیہ رحمہ کم قلیل احادیث مبارکہ کٔرِکھ واریاہ بمقابل بیٚیہِ باقی ابواب، لیکن کٔرِکھ اتھس احادیث مبارکہ بیان۔ 13 حدیث پاک چھِ ییٚتھس یِم بیان کران۔ أکِس اَکوے واقعہ کَرٕ بہٕ ییٚتھس سرِ فہرست بیان۔ فرموو، اَکہِ دۄہ کوٚر نبی اکرم صلی اللہ تعالیٰ علیہ وسلمو، کیٛاہ چھِ وَنان اَتھ، کینٛژن صحابہن سۭتۍ سفر کوٚت تام۔ اور راتھ گٔیا کُنہِ جایہِ، وۄنۍ کھٮ۪ن چٮ۪نُک انتظام اوس کرُن، مشور گوٚو، أکِس دوٚپُکھ ژٕ رَن سا، بیٚکِس دوٚپُکھ ژٕ کھار سا، بیٚکِس دوٚپُکھ ژٕ ژَٹ سا، ژٕ مار سا جانور، بیٚکِس دوٚپُکھ ژٕ وال سا کھال، وغیرہ وغیرہ۔ نبی اکرم صلی اللہ علیہ وسلم فرمووُکھ، روٗدُس بہٕ تہٕ بہٕ اَنہٕ زیُن اَمہِ خٲطرٕ، یعنی زالُن اَنہٕ بہٕ، لٔکٕر اَنہٕ بہٕ، زِنہِ ۂر اَنہٕ بہٕ۔ صحابہ کوٚرُس عرض، یا رسول اللہ صلی اللہ علیہ وسلم، سون جان حض فدا تۄہہِ، أسۍ حض اَنو پانے۔ نبی علیہ الصلوۃ والسلام فرمووُکھ کہِ تُہۍ کٔرِو یہِ بخوشی کٲم، یہِ چھِ مےٚ معلوٗم۔ کیٛازِ؟ تُہۍ چھِو مےٚ سۭتۍ محبت کران، یِم کہِ سٲری عاجزی سان مےٚ سۭتۍ پیش یِوان، اور بہٕ چھُس تُہُنٛد پیغمبر۔ مگر بہٕ چھُس نہٕ یہِ پسنٛد کران کینٛہہ کہِ بہٕ گژھٕ مجمس منٛز ممتاز، یعنی أسۍ چھِ مجمع چھُنہ آسان، مجمس منٛز گژھٕ بہٕ تہٕ امتیازی شان۔ ادے چھُ حدیثن منٛز آمُت کہِ نبی صٲب ییٚلہِ بِہِتھ ٲسۍ آسان کُنہِ محفِل منٛز، یِتھ کٔنۍ تۄہہِ پتہٕ حدیث پاکس منٛز پوٚرمُت، پتہٕ اوس اورٕ یِوان کانٛہہ دیہاتی یُس نہٕ زانہِ ہن نبی صٲبس گۄڈٕنیتھ وٕچھمُت آسُن کینٛہہ، "ایُّکم محمد، تمہیں محمد کون ہے؟" کانٛہہ خاص وضع، صوٗرت، ہیئت ٲسۍ نہٕ پانس خٲطرٕ تھاوان کینٛہہ تہِ۔ کیٛازِ؟ تاکہِ بیٚکِس نِش گوٚژھ نہٕ بہٕ ممتاز گژھُن کینٛہہ، بہٕ گوٚژھُس عام انسان باسُن۔ انی عبد اللہ۔ یہِ چھِ واریاہ یہِ صفت محبوب، اللہ قسم۔ اَسہِ گژھِ نہٕ اللہ تعالیٰ ہتِم حصہٕ کرِ ہا اَمیُک اَسہِ حصہٕ انی عبد اللہُک، کہِ پتہٕ وٕچھاو زندگی ہُنٛد مزٕ کیٛاہ آسہِ۔ تواضع، انکساری، عاجزی پہاڑ بناو أسۍ، یُس زن وٕنکیٚس نخوت، قتل، غارت، عٲبت، غٲبت، ٹینہٕ کرنہِ، ٹیٖس کرٕنۍ اور أکِس بیٚکِس انسانس یہِ حض گِراوُن، سٹیٹس گِراوُن اور ٹوہ میں بیٹھُن کٲنٛسہِ ہٕنٛدِس، بس یہ چیزیں ہی نکل جائیں۔ کیٛازِ؟ اس نے کہا انی عبد اللہ۔ ییٚمِس آو یہِ حٲصِل، وہ کامیاب ہوا اللہ کی قسم۔ تو نبی علیہ الصلوۃ والسلام فرمائے صحابان، میں یہ پسند نہیں کرتا ہوں کہ میں مجمع میں کیا ممتاز ہو جاؤں۔ اور بوٗزِو میانیو صحاباو، رب تہِ چھُنہٕ اتھ پسند کران کینٛہہ۔ چلو آگے اب روایت پڑھ لو۔ حدثنا أحمد بن منيع وسعيد بن عبد الرحمن المخرومي وغير واحد قالوا حدثنا سفيان بن عيينة عن الزهري عن عبيد الله عن ابن عباس عن عمر بن الخطاب رضي الله عنه۔ امام ترمذی علیہ رحمہ فرماوان، اسہِ نِش کٔر یہِ روایت بیان احمد بن منیعن، بیٚیہِ سعید بن عبد الرحمنن اور امہِ ورٲے واریاہو محدثو۔ قالوا، تِمو ساروی فرمو، اسہِ نِش کٔر یہِ روایت بیان سفیان بن عیینہن، اور تِمو کوٚر زہریس نِش، تِمو کوٚر عبید اللہس نِش۔ عبید اللہ چھُ حضرت عبداللہ بن عباس نِش کران روایت، عبداللہ بن عباس چھُ کران حضرت عمر بن خطابس نِش، کیونکہ عبداللہ بن عباس چھوٹے عمر کے صحابی ہیں، اس لیے تِمو چھُ زِٹھِس نِش بوٗزمُت، اور عمر بن خطابس نِش۔ حضرت عمر بن خطاب رضی اللہ عنہ چھُ فرماوان، قال قال رسول اللہ صلی اللہ علیہ وسلم، کہ نبی اکرم صلی اللہ علیہ وسلم فرمو، لا تطروني كما أطرت النصارى۔ تطرو، أطرى يطري إطراء، اس کے معنی آتے ہیں تعریفس منٛز مبالغہ کرُن۔ لا تطروني، میٲنۍ تعریف مہٕ کٔرِو، میٲنِس تعریفس مہٕ کٔرِو تِتھ کٔنۍ مبالغہ کینٛہہ، كما أطرت النصارى عيسى ابن مريم، یِتھ کٔنۍ زن نصاراہو کوٚر، عیسایو کوٚر عیسیٰ بن مریم کِس سلسلس منٛز۔ إنما أنا عبد، بوٗزِو، میں تو ایک اللہ کا بندہ ہوں۔ فقولوا، تُہۍ ٲسِو ونان میٲنِس بارس منٛز، عبد الله ورسوله، کہِ بہٕ چھُس اللہ تعالیٰ سُنٛد بندٕ بیٚیہِ اللہ تعالیٰ سُنٛد رسول۔ تہٕ یتھ منٛز کۭژاہ صراحت سان کٔر منع نبی علیہ الصلوۃ والسلام سٕنٛدۍ، نبی علیہ الصلوۃ والسلام پننِس تعریفس منٛز مبالغہ کرنس۔ یعنی نبی اکرم صلی اللہ تعالیٰ سُنٛد منشہٕ چھُ یہِ کہِ کانٛہہ تِژھ تعریف مہٕ کٔرِو کینٛہہ ییٚمہِ سۭتۍ زن بندگی منٛز یِیہِ دداڑ، یتھ منٛز زن بندگی منٛز یی منافت۔ منافت کے معنی نکارہ حض، میم نون الف ییٚتہِ منافت۔ منافت کہتے ہیں اردو میں، منافی چھُنہ آسان۔ بندگی تہٕ یہِ تعریف تِژھ کرٕنۍ یۄس زن یِم پانہٕ ؤنۍ گژھن پرلل لاینہِ پٮ۪ٹھ کھڑا، اپوزٹ لاینہِ پٮ۪ٹھ کھڑا، سوری، اپوزٹ لاینہِ پٮ۪ٹھ گژھن کھڑا، ایسا مت کرو۔ میٲنۍ تعریف کٔرِو تُہۍ، ہاں، مےٚ ؤنِو بہٕ چھُس عبداللہ، مےٚ ؤنِو سُہ چھُ رسول اللہ، کیونکہ یہ تو ایسی صفات ہے، یہ بالکل اللہ نے بیان کی ہے، اللہ عز و جل نے بیان کی ہے نبی کے سلسلے میں۔ لہذا اے میانیو صحابہ، او میانیو عزیزو، میٲنِس بارس منٛز ٲسۍ نہٕ تِژھ کانٛہہ مبالغہ آرٲیی سان کٲم ہٮ۪وان کینٛہہ کہِ یتھ منٛز زن میٲنِس بندٕ آسنس منٛز اپوزِشن گژھِ۔ یا تِژھ کانٛہہ تعریٖفا کٔرِو کہِ بہٕ گژھٕ شریٖک وحدہ لا شریٖک آس، کہِ مےٚ بنٲیِو تُہۍ نعوذ باللہ رۄب سٕنٛدِس یہِ ہسا یہِ پرلل لاینہِ پٮ۪ٹھ کھڑا اور مےٚ مٲنِو کہ میں اللہ کا شریک ہوں، ساجی ہوں، ایسا بھی نہ کرنا۔ بہرحال، بہٕ چھُسو ہر حالس منٛز بندٕ، میٲنۍ یہِ کٔرِو تُہۍ تعریٖف، بہٕ چھُس اللہ تعالیٰ سُنٛد بندٕ، بہٕ چھُس تُہُنٛد قاصد، بہٕ چھُس تُہُنٛد پیغمبر، بہٕ چھُس تُہُنٛد رسوٗل۔ لہذا تِمن حضراتن کوٗتاہ چھُ یتھ روایتہِ منٛز سبق؟ نہ حظ، بالکل، یہ کسی کا زد نہیں ہے، نہ چھُ ردٕے مےٚ کٲنٛسہِ کرُن۔ بس اب ذہن میں کل سے یہ بات آ گئی جب سے روایت پڑھی کہ تِمن حضراتن کِتھ پٲٹھۍ چھُ یہِ کٲشِر وَنان رد ؤنۍ تو یا تِمن کیٛاہ جواب چھُ؟ بس جواب ونو، اب رد نہیں کہیں گے، أسۍ ونو جواب۔ یِم زن نبی اکرم صلی اللہ تعالیٰ علیہ بارس منٛز یوٗتاہ تعریٖفاتن ہُنٛد پُل حظ پُل کھالان کہ وہ تعریفات جا کر رکتی نہیں ہے۔ وۄنۍ ییٚمہِ ساتہٕ رُکان چھِ، تِم چھِ نعوذ باللہ کیٛاہ اللہ عز و جل اپوزٹ گژھان، شریٖک محمد رسول اللہ صلی اللہ علیہ وسلم سُنٛد شریٖک خدایس گژھُن چھُ۔ سٲجی گژھان تِمو روایتو تہٕ تِہنٛدیو کتھو تل ثٲبت۔ ییٚلہِ نبی صٲب ونان کہ انی عبد اللہ و رسولہ، بیٚکِس روایت انی محامی وغیرہ الفاظ چھِ ترمذی منٛزٕے چھُ سُہ، میں بدعت کو مٹانے والا ہوں، میں خرافات کو مٹانے والا ہوں، شرک کو مٹانے والا ہوں۔ یِتھے کٔنۍ یِم صفات اگر کرو، یِم چھِ ریئلس پٮ۪ٹھ، کیٛاہ چھِ ونان اتھ، حقیٖقتس پٮ۪ٹھ بالکل مبنی۔ لیکن تِم کتھ کرن یِم زن چھے ہی نہٕ، نبی صٲبُن کوٗتاہ رد کوٚر اور کِتھ کٔنۍ چھُ تِمن حضراتن جواب کہِ یِم زن نبی کٲنٛسہِ تہِ پیغمبر سٕنٛدِس شانس منٛز اور تِم چھِ بُزرگن ہٕنٛدِس شانس منٛز تہِ تیٖژاہ تعریٖف کران، تِم چھِ تِمن خداے سُنٛد درجہٕ دِوان یا کم سے کم تیُتھ درجہٕ دِوان یِتھ کٔنۍ زن برٛونٛہِم لُکھ ٲسۍ تِمن بُتن دِوان کہ ہم تھوڑی ہی ان کو مانتے ہیں، یہی خدا ہے۔ أسۍ حظ چھِ مانان خداے چھُ اصلی خداے، مگر رُدٕ خداے گوٚو یہِ بُت، بتہٕ خداے گوٚو یہِ، اولاد خداے گوٚو یہِ، حالات خداے گوٚو یہِ۔ تِم چھِ دپان یِم کرن اَسہِ تتی کیٛاہ سُفٲرِش تہٕ مدد، یِم کرن تھوڑا بہت، گۄڈٕ چھِ أمِس نِش ترٛاوٕنۍ چِٹھۍ وِٹھۍ تہٕ بیٚیہِ ایپلِکیشن، ییٚلہِ یہِ کرِ اپروول تہٕ پتہٕ کرِ خداے کرِ رحم، نعوذ باللہ، پتہٕ واتہِ سۄ بٔڑِس۔ تو یہ ییٚتھس کوٚر سیوٚد نامنے نبی علیہ السلام عیسیٰ بن مریم کے سلسلے میں نصارہ نے جیسا پل باندھا، تو قرآن کوٚر سُہ کیٛاہ پُل کوٚر تِمو؟ قرآن نے بیان کیا کہ تِمو ووٚن کہ وقالت النصارى عیسیٰ ابن اللہ، نصارہ نے کہا کہ عیسیٰ اللہ کے بیٹے ہیں، وغیرہ وغیرہ۔ آپ سمجھ گئے ہوں گے۔ چلو آگے۔ تہٕ اتہِ کیٛاہ چھُ تران فکرِ؟ نبی صٲبُن کوٗتاہ تواضع تہٕ عاجزی انکسٲری کہ نہیں، میرے سلسلے میں صرف عبداللہ کہو، رسول اللہ کہو، بس مجھے اس کے علاوہ اور کوئی تعریف نہیں سننی ہے اپنے بارے میں۔ حدثنا علي بن حجر، أنبأنا سويد بن عبد العزيز، عن حميد، عن أنس بن مالك، أن امرأة جاءت إلى النبي صلى الله عليه وسلم فقالت له۔ امام ترمذی علیہ رحمہ فرمان، اَسہِ کٔر یہِ روایت بیان علی بن حجرن، تِم ونان اَسہِ دِژ امہِ روایتہِ ہٕنٛز خبر سوید بن عبدالعزیزن، اور تِم چھِ حمیدس نِش کران روایت، تِم چھِ انس بن مالکس نِش کران روایت۔ انس بن مالک چھُ فرماوان، أن امرأة جاءت إلى النبي صلى الله عليه وسلم، کہ نبی صٲبنِس خدمتس منٛز آیہِ اکھ خاتوٗن اکہِ ساتہٕ، فقالت له، تہٕ فرمووُکھ نبی صٲبس، إن لي إليك حاجة، یا رسول اللہ، مےٚ چھُ تۄہہِ نِش کٲم۔ تائی مولوی صٲب، مےٚ حظ ٲس تۄہہِ نِش کٲم۔ یِتھَے کٔنۍ، إن لي إليك حاجة، مےٚ چھِ تۄہہِ نِش کٲم یا رسول اللہ۔ فقال، نبی صٲب کیٛاہ فرمووُکھ، تم دیکھ لو ذرا، اجلسي في أي طريق المدينة شئت أجلس إليك۔ اے خاتوٗن، کُنہِ سڑکہِ کانٛہہ وتھ چھِ، تتھ وتہِ منٛز بیٚہمو کُنہِ ساتہٕ، تٔتھی بوزو چٲنۍ شکایت تہٕ چٲنۍ حاجت کیٛاہ چھِ، تہٕ بہٕ تہِ بیٚہمہٕ تمہِ ساتہٕ تٔتھی۔ ضروٗری چھُنہٕ کینٛہہ ژٕ یِکھ میون گرٕ اور ژٕ دپکھ مےٚ ییٚتہِ میانہِ گرِ اور امہِ سۭتۍ گژھِ میٲنۍ اکھ امتیازی شان ظٲہِر۔ نہیں، ایسی بات نہیں ہے۔ کُنہِ دۄہ بیٚہمو سڑکہِ پٮ۪ٹھ، تٔتی کرو ڈسکس، کیٛاہ آسی ژےٚ کتھ، بہٕ بوزٕ سا وچھِ وٲنجہِ، کوئی بات نہیں۔ اجلسی، بیٹھو تم، فی ای طریق المدینہ، مدینہ کے کسی راستے پر، شئت، جہاں تم چاہو، اجلس الیک، میں بھی وہاں پر آپ کے ساتھ بیٹھوں۔ البتہ بعض حضراتو چھُ فرمومُت، یتھ روایتہِ منٛز ییٚمِس خاتوٗن ہُنٛد تذکر چھُ، بعض حضرات چھِ فرماوان، یہِ خاتوٗن چھِ ٲسمٕژ کینٛہہ عقل کم پہم، بے عقل ٲسمٕژ۔ اور باوجود أمِس خاتوٗن ہُنٛد بے عقل آسُن، تُہۍ وٕچھِو نبی اکرم صلی اللہ علیہ وسلم کیٛاہ دِتُکھ جواب، کہِ دوٚپنَس، بہٕ بوزٕ چون ضروٗر، ژٕ ؤنۍ زِ کیٛاہ چھُے وَنُن، کُنہِ تہِ ساتہٕ بوزو چٲنۍ کَتھ، چھُنہٕ کِہیٖنۍ پَرواے، چھُ وَتہِ پٮ۪ٹھ بوزو۔ کہِ مگر اَتہِ چھُ فرمان، اَکھ گوٚو محدثینن یہِ وَنُن کہِ میں سنوں گا، باوجود اس کے کہ بعض حضرات چھِ فرمان محدثینو منٛز کہِ یہِ ٲس کم عقل۔ آز اگر أسۍ کیٛاہ وَنو، مطلب بیوقوف کوٚرنَس بہٕ پریشان، حتیٰ کہ بہٕ تہِ وَنہٕ کُنہِ ساتہٕ۔ بظٲہِر بہٕ کیٛاہ چھُس پننہِ پانہٕ، یعنی اس لیے وَنان کہ میں تھوڑا بہت آپ کے نظروں میں طالب علم چھُس، یِمن حدیث پاکن تہٕ قرآن پاکن زیادٕ پرن وول بمقابل تۄہہِ۔ تو مےٚ ہیوٗ انسان تی چھُ بعض دفعہ دپان، ہے، پاگل انسان آو، فرسٹریٹ انسان، یہ انسان۔ نبی علیہ السلام کی یہ شان نہیں تھی۔ نبی علیہ الصلوۃ والسلام کیا کہ میں آپ کی بات سنوں گا، جہاں آپ چاہو کسی دن راستے میں بات کریں گے۔ گٔے اکھ کتھ۔ بعض علماء کرامو چھُ لیوٗکھمُت کہِ وتہِ منٛز بیہنس، وتہِ منٛز کیازِ کوٚر بِہُن نبی علیہ الصلوۃ والسلامو أمِس ارشاد کہِ وتہِ منٛز بیہمو کُنہِ ساتہٕ، تتے کرو تِہنٛز کتھ بوزو۔ نمبر 1، دراصل ٲس خاتوٗن تہٕ اجنبیس سۭتۍ تہِ تنہٲیی گٔژھ نہٕ گژھٕنۍ بالکل کینٛہہ۔ ییٚلہِ علی العموم وتہِ پٮ۪ٹھ بوز بہٕ أمِس خاتوٗن ہٕنٛز کتھ، اتہِ نہ شکٕے، نہ شُبہٕے تہٕ نہ گژھِ اجنبی خاتوٗن سۭتۍ تہِ سۄ کیٛاہ چھِ ونان اتھ تنہٲیی۔ آج تو اس کے الٹا چل رہا ہے، سارے کامیں تو اجنبیوں کے ساتھ، اجنبیہ اجنبیوں کے ساتھ پردے میں ہی کرتے ہیں۔ اللہ تعالیٰ بچائے۔ منع کوٚر نبی اکرم صلی اللہ علیہ وسلمو، اکھ خاتوٗن گژھِ نہٕ أکِس، یہِ ہسا یہِ، غیر محرمس نِش اجنبیت کرٕنۍ اختیار۔ ادٕ چھُ واریاہ چیٖزو منٛز، تیٚلہِ گژھِ اجتمٲعیت، نفر زٕ ترٛےٚ آسن تو کوئی بات نہیں، لیکن اکھ خاتوٗن تہٕ اکھ مرد، دونوں چھِ غیر محرم، ان کے لیے قطعاً جائز نہیں ہے یہ، کیا کہتے ہیں اس کو، کیا ہو جائیں، خلوت میں ہو جائیں، یا یِم گژھن یکسو، یِم گژھن الگ، تنہٲیی کرن یِم اختیار۔ بعض حضراتو چھُ فرمومُت، ہو سکتا ہے اتھ منٛز ہسا چھُ یہِ امکان تہِ، ییٚلہِ یہِ خاتوٗن چھِ ٲسمٕژ کم عقل، تھوڑا بہت عقلہِ منٛز کوتٲہی ٲسمٕژ، یتھ ونو أسۍ تھوڑا بہت پاگل ہِش ٲسمٕژ بِچٲرۍ یہِ خاتوٗن۔ تہٕ نبی علیہ الصلوۃ والسلامو دوٚپ کہِ یہِ چھِ وۄنۍ سڑکن پٮ۪ٹھ نژنٕے آسان یہِ بِچٲرۍ یہِ خاتوٗن، وۄنۍ کتہِ ونہٕ أمِس نہ ولہٕ ژٕ ییٖزِ سون گرٕ یا ییٖزِ مسجد نبی منٛز، پتہٕ بوزٕ بہٕ چٲنۍ شکایت تٔتھی۔ نہ، نبی علیہ السلام فرموو، بہٕ بوزٕ چٲنۍ شکایت۔ کیازِ کہِ نبی علیہ السلام، تیٚلہِ چھُ اتھ سلسلس منٛز، اتھ روایتس منٛز زیادٕ تواضع گژھان ظٲہِر کہِ نبی صٲب فرمووُس یورے کہ میں آپ کی بات وہیں سننے آ جاؤں گا، کہِ یہِ ٲس وتن منٛز آسنٕے، نبی صٲب فرموو، میں راستے میں ہی آپ کی بات سنوں گا۔ البتہ حضرت شیخ زکریا علیہ رحمہ چھُ اکھ مزید اکھ پوائنٹ لیکھان۔ فرمووُکھ کہِ یِم زن گرِ خاتوٗن چھِ آسان، تِم چھِنہٕ اجنبی تہٕ وۄپر زنہِ گرٕ یُن پسند کران بعض دفعہ کینٛہہ۔ ہاں، تِمن اگر وٮ۪س آسہِ، رشتہٕ دار آسہِ، کانٛہہ آسہِ، تیٚلہِ چھُنہٕ مسلہٕ کینٛہہ، پھر تو الگ بات ہے۔ کیازِ کہِ تِم دپن، یہ ہماری سہیلی ہے یا ہماری کوئی بھی ہے، یۄس تہِ خاتوٗن ریلیٹڈ آسہِ۔ مگر ییٚلہِ اجنبی آسہِ، تِمن چھُ تھوڑا بہت اکھ قٕسمٕچ یِمن زنانن کیٛاہ گژھان، اکھ کدورت گژھان۔ یہِ چھُ فطرتس منٛز، یہ ان کے خلاف نہیں ہے۔ تہٕ نبی علیہ الصلوۃ والسلام سوٗنٛچ تی کیٛاہ، یِم چھِ، ییٚلہِ بہٕ یہِ خاتوٗن گرٕ بُلاوان یا مسجد نبی منٛز، مسجد نبی کے پاس ہی حجرے خاص سارے تھے، وۄنۍ ییٚلہِ بہٕ انہٕ، پتہٕ بوزٕ بہٕ تُہنٛز شکایت تٔتھی، ہو سکتا ہے یِم زن مستورات چھِ گرچہِ، تِمن ما یی کانٛہہ دِقت، مُشکِلی پیش۔ خیر، یِم مےٚ تشریح عرض کرِ یا ساری کتابوں میں لکھی ہے، ادے کرِ مےٚ تُہنٛدِس خدمتس منٛز یِم سارے عرض۔ تہٕ خلاصہٕ کیٛاہ درٛاو؟ نبی علیہ الصلوۃ والسلام سُنٛد انتہائی عجز، عاجزی تہٕ انکسٲری ہُنٛد بیان۔ آگے چلو۔ حدثنا علي بن حجر، أنبأنا علي بن مسهر عن مسلم الأعور، أنس بن مالك۔ امام ترمذی علیہ رحمہ فرمان، اَسہِ نِش کٔر روایت بیان علی بن حجرن، تِم ونان اَسہِ دِژ اَمہِ روایتہِ ہٕنٛز خبر علی بن مسہرن، تِم روایت کران مسلم اعورس نِش، تِم انس بن مالکس نِش رضی اللہ عنہ۔ انس بن مالک چھُ فرماوان، قال كان رسول الله صلى الله عليه وسلم يعود المريض۔ نبی صٲبنہِ آسہٕ کینٛہہ خصوصیات، نبی صٲب ٲسۍ یِم یِم چیٖز کران۔ نمبر 1، مریضس ٲسۍ عیادت کران۔ يشهد الجنائز، جنازن ٲسۍ بکثرت شریک گژھان۔ نمبر 3، جناز پران۔ يركب الحمار، کھرس پٮ۪ٹھ ٲسۍ سوٲرۍ گژھان، سوار کران، سوار گژھان تہٕ سوٲرۍ کران۔ نمبر 4، يجيب دعوة العبد، یُس غلام، عبد سے مراد ہے غلام یہاں، نکما انسان، غلام تمہِ ساتہٕ یِوان سمجھنہٕ اوس، کیونکہ یہ تو مال ہوتا تھا، غلام سٕنٛز دعوت تانۍ ٲسۍ نبی اکرم صلی اللہ علیہ وسلم پسند کران۔ وكان يوم بني قريظة، بنی قریظہ ییٚمہِ دۄہ اوس، ییٚمہِ ساتہٕ حظ بنو قریظہ سۭتۍ آو معاہدٕ کرنہٕ۔ على حمار، نبی اکرم صلی اللہ علیہ وسلم أکِس، سوار أکِس کھرس پٮ۪ٹھ، مخطوم بحبل من ليف۔ تہٕ نبی اکرم صلی اللہ علیہ وسلم ٲسۍ اَمہِ بنو قریظہ دۄہ أکِس کھرس پٮ۪ٹھ سوار، یِہٕنٛز لگام زن کھٔزرٕچہِ ٲس، جس کی لگام کھجور کے، کٲشِر پٲٹھۍ کھٔزٕر حظ، کھٔزرٕ دٮ۪لہٕ ہٕنٛز ٲس آسان۔ یِم کھٔزرٕ دٮ۪ل، سُہ چھُ مضبوٗط پہم تھوڑا یِوان ماننہٕ، تُہۍ چھِو وٕچھِو خیر، دٮ۪ل، کھٔزرٕ دٮ۪ل مُنُس سُہ کُل چھُ آسان، تَتھ یِم زَن لنٛجہِ آسان شاخ، تٔتھۍ تِم، واللہ اعلم تَتھ کیٛاہ چھُ اردوَس منٛز وَنان، حمار مخطوم اور نکیل یۄس زَن ٲس، یہِ ٲس اَمچی، اَمہِ کھٔزرٕ دٮ۪لَن ہٕنٛز کھٔزرٕ، یہِ حظ یہِ پَنٕچ۔ اور پَتہٕ چھُ فرماوان، بحبل من ليف وعليه عكاف من ليف۔ اور یُس زن نبی اکرم صلی اللہ تعالیٰ علیہ وسلم أمِس پالان اوس ترٲیِتھ، نہ حظ آسان گُرِس یتھ پٮ۪ٹھ بیٚہوان چھُ، سیٖٹ، یہِ حظ یتھ زن پالان چھِ ونان، خبر أسۍ کیٛاہ چھِس ونان کٲشِر پٲٹھۍ، مےٚ چھُنہٕ ذہنسٕے منٛز یِوان۔ أسۍ چھِ ونان یتھ پٮ۪ٹھ بیٚہوان، پلنٛگ، یتھ پلنٛگس پٮ۪ٹھ چھُ بیٚہوان، سُہ پلنٛگ اوس نبی اکرم صلی اللہ علیہ وسلم أمِس کھرٕ سُنٛد واریاہ زیادٕ، اہن حظ، ادنیٰ، ادنیٰ۔ عکاف، عکف، اس کے معنی آتے ہیں پالان، کاٹھی، اور کیا لفظ آیا تھا؟ عکاف من لیف۔ لیف، یہ بھی مٲنۍ تو، یہ ویسے آو یہ لفظ، اکھ منٹ پتہٕ اگر آو نہٕ تہٕ واللہ تعالیٰ اعلم، اگر آو تہٕ آو، اگر نہٕ تہٕ پھر اس کو کل بتاؤں میں کہ لیف کتھ چھِ ونان ایکچوئل۔ ذہن میں تو نہیں ہے لیف، مےٚ چھُ لیف گوٚمُت ذہنس منٛز مٔشتٕے وٕچھُن۔ فی الحال ہٮ۪کو یُتُے ؤنِتھ کہِ بنو قریظہ دۄہ ٲسۍ نبی اکرم صلی اللہ تعالیٰ علیہ وسلم تٔمِس کھرس پٮ۪ٹھ سوار، ییٚمِس کھُزروٗ پنٕچ یا دِلن ہٕنٛز ٲس لگام، اور یُس تٔمِس پالان اوس، پلنٛگ اوس، سُہ تہِ اوس، کیٛاہ چھِ وَنان اَتھ، کمتر درجہٕ، تَتھ اوس نہٕ ہاے فاے کینٛہہ تہِ۔ اَتھ منٛز تہِ کیٛاہ چھُ؟ نبی اکرم صلی اللہ تعالیٰ علیہ وسلم تمام تِمن چیٖزن ہُنٛد بیان منٛز انکسٲری تہٕ عاجزی ٹایپن چھُ۔ یورے یوٗتاہ شانہٕ بوٚڑ پیغمبر مریضس گژھُن عیادتس، کتنی تواضع ہے۔ یورے گژھُن جنازس شریٖک، لۄکُٹ سے لۄکُٹ صحابی تہِ انتقال گژھان، نبی صٲب گژھان بکثرت جنازس۔ صرف ووٚن أکِس موقعس پٮ۪ٹھ نبی اکرم، أکِس موقعس پٮ۪ٹھ بارہا روایتن منٛز چھُ آمُت، نبی علیہ الصلوۃ والسلام کوٚر منع، مےٚ ٲسۍزیو نہٕ تَمہِ ساتہٕ جنازٕ پرناونہٕ خٲطرٕ ونان کینٛہہ، ییٚمہِ ساتہٕ زن کانٛہہ تیُتھ شخص گُزرِ ییٚمِس زن قرضہٕ آسہِ۔ قرض والے شخص پر نبی علیہ الصلوۃ والسلام بڑی کدورت استعمال کرتے ہیں، یعنی ناپسند کرتے تھے کہ میں جنازہ، اور بلکہ أکِس روایتس منٛز فرمو، تم لوگ اس کا جنازہ پڑھو، میں جنازہ نہیں پڑھتا۔ کیٛازِ؟ قرض اوس تٔمِس پٮ۪ٹھ۔ نبی علیہ الصلوۃ والسلام ٲسۍ کھرس پٮ۪ٹھ سوار گژھان۔ کیٛازِ؟ کھر چھُ تھوڑا بہت یِوان معاشرس منٛز اکھ نکمہ جانور ماننہٕ، تہٕ تٔمِس پٮ۪ٹھ تہِ ٲسۍ سوار کران۔ بندٕ کیا عبد، ونان غلام اوس کران دعوت، اس کو بخوشی قبول کرتے تھے۔ اور بنو قریظہ سُنٛد وۄنۍ دۄہ یہِ واقعہ خاص قسمُک بیان کرُن، اور اس نے تو انتہائی نبی اکرم صلی اللہ تعالیٰ علیہ وسلم کی کیا انکساری اور عاجزی کو بیان کر دیا۔ یہوے چھُ مقصود کہ نبی اکرم صلی اللہ علیہ وسلم باوجود یوٗتاہ عزت و رفعت اور یوٗتاہ شان اور بلند آسنہٕ باوجود نبی اکرم صلی اللہ علیہ وسلم کھرٕ سٕنٛز سوٲرۍ کرٕنۍ۔ روایتس منٛز لیف آو نا، لیفُک چھُ اصل ترجمہٕ لفظ وٲرڈ ٹُو وٲرڈ میٖنِنگ خُشک گاس، یُس زن ہوٚکھمُت آسہِ۔ ییٚتہِ چھُ مُراد کہِ دۄنوٕنی چیٖز۔ نبی اکرم صلی اللہ تعالیٰ علیہ أمِس کھرس یۄس زن ٲس یا لگام، لاکم، یہِ ٲس کھٔزرٕ تِمو پنہٕ ؤتھرو تل یِم زن ہوٚکھمٕتۍ ٲسۍ۔ اور یِتھے کٔنۍ یۄس زن نبی سٕنٛز پلنٛگ اوس، یہِ تہِ اوس یِموٕے خۄشک کھٔزرٕ کیو تِمو پنہٕ ؤتھرو سۭتۍ آمُت بناونہٕ۔ خلاصہٕ چھُ یہِ کہِ نبی اکرم صلی اللہ تعالیٰ علیہ وسلم ٲسۍ تہٕ کھرس پٮ۪ٹھ سوٲرۍ کرنس کانٛہہ تہِ مکروہ تہٕ قبیح فعل سمجھان کینٛہہ، باوجود اس کہ کھر چھُ یِوان کم تر درجہٕ جانور ماننہٕ، لیکن نبی علیہ السلام ٲسۍ نہٕ اتھ نِش استنکاف کران کینٛہہ۔ عربی وٲلۍ چھِ ونان استنکاف، الف سین نون، الف سین تے نون کیف الف، استنکاف، ہلکہٕ سمجھُن اور وہ پرلے درجے کا کم تر درجہ سمجھنا۔ نبی علیہ الصلوۃ والسلام ٲسۍ نہٕ سمجھان کینٛہہ، یوٗتاہ شانہٕ بوٚڑ پیغمبر آسنہٕ باوجود ٲسۍ کران اس پر سواری جب بھی موقع ہوتا تھا۔ اللہ تعالیٰ دِیِن توفیق۔